لگیو رحمت اللہ وچھا شاکنگ نیوز برو کنا مس سری نگر بوری کدلس مز زن ونس اک معاشیت زن دز مچ یات نار چ اچانک بلاسٹ گومو تم پت لوگن ہن کیا ریئیکشن چھ تھا ونا ویڈیو کلی وچھن برو چھ بوزن اکر یو کرچ سن چینل کریو سبسکرائب ولی وچھا ویڈیو کلی بیم بات کرو مزید اس کا دوستو تۄہہِ آسیو وٕچھمٕژ یہِ ویٖڈیو کِلِپ خۄدا کٔرِن اَتھ مسجِد پَنٕنۍ حِفاظت اوٚن مےٚ لوگ نٔیِس فوٹوَس نَتہٕ دِیِو بہٕ أسۍ اِجازت پَنُن سوٗزِو خیال اللہ حافظ.